साइंटिस्ट हो, बतौर मुंतजिम भी अपना नाम कमाया हो, नाम बनाया हो। इसलिए आज हमने अपने स्टूडियो में दावत दी है प्रोफेसर डॉक्टर सैयद अमीन ताबिश साहब को, जो कि एकेडमिशियन हैं, एडमिनिस्ट्रेटर रहे हैं, more than 400 research publications to his name, and you can say he's a doctor from Keats School of Artistic Excellence. प्रोग्राम में प्रोफेसर डॉक्टर सैयद अमीन ताबिश का खैरमकदम करते हैं। बिस्मिल्लाहिर्रहमानिर्रहीम। बोजन वल करतन म्यून प्यार भरा आदाब सलाम कबू। तो सामईन ये तय याद पावन कि डॉक्टर साहब छ अदबी खिदमात खतर ते याद यहां थावने। दोद तो दग अख यहज तखलीक आई हाल हाल 2018 मज मंजर आमस पे तो अरबकिस दुनियास मज अख बोड़ नाव, मगर ये अजकिस नशस्त मज करो कत हेल्थ किस मामलातन पे। तो टॉपिक इत कन में तुम गोडनथी वोन, यह लाइफ स्टाइल डिजीजेस, तर्ज जिंदगी में बिगाड़ के नतीजे में पनपने वाले अमराज। तो ये इत कन यो तह बोजन कि लूख आज सोचान सरान सोचान अत मुतलिक कि अस क्या वनान डॉक्टर साहिबान अक्सर कि फिटनेस हसा गजकिस दौरस मज पकुन द्रकुन हसा जरूरी, मोबाइलन सत मरूजू चिपकित ज्यादा कह, टीवी सत मरूजू चिपकित। यम मशवर क्या सन डॉक्टर साहिबान दिवान। बे पान तह अक्सर चुनमुत कि नौजवानन मज दिलक कल्बिक अमराज ज्यादा अजकिस दौरस मज लबन, डिप्रेशनिक मामलात ज्यादा लबन। क्या वजह अत सारी मामलातन पे कर तिम क्या तिम जुड़ित अथ मौजू सत पे त्रावन रोशनी डॉक्टर साहब। तो तुम हेकू सवाल पृथ, तथ खतर सोन ईमेल ID fm2.rks@hotmail.com। बह दोहरावन यह fm2.rks@hotmail.com। अमे अलाव यमन साहिबन इंटरनेट सहूलत दस्तियाब आसने कह तिम हेकन SMS के जरिए तह पन सवाल डॉक्टर साहबस तान वातनयित। SMS करनुक तरीक बड़ साद तो आसान। पन्ने सेल फोन किस मैसेज बॉक्स पे करो टाइप कश्मीर KASHMIR स्पेस दियो, पन नाव पता लिखियो तो सूझ तो 5301 आ SMS नंबर सोन 5301। आगाजस मज करो प्ले अख सॉन्ग युस कि डॉक्टर साहब ने पसंद पे क्यू थोमुत करित। तो यही सुनते हैं मोहम्मद रफी और सुमन कल्याणपुर की आवाजों में ये डुएट है, बड़ा खूबसूरत डुएट है, डॉक्टर साहब की पसंद है। आइए सुनते हैं और मुझे आपके सवालात का इंतजार रहेगा। पर्वतों के पेड़ों पर शाम का बसेरा है, पर्वतों के पेड़ों पर शाम का बसेरा है, सुरमई उजाला है, चंपई अंधेरा है, सुरमई उजाला है। ठहरे ठहरे पानी में गीत सरसराते हैं, ठहरे ठहरे पानी में गीत सरसराते हैं, भीगे भीगे झोंकों में खुशबुओं का डेरा है, भीगे भीगे झोंकों में खुशबुओं का डेरा है, पर्वतों के पेड़
पर्वतों के पेड़ों पर शाम का बसेरा है, पर्वतों के मोहम्मद रफी और सुमन कल्याणपुर की आवाजों में ये दो गाना आप समाप्त कर रहे थे. ये पसंद थी हमारे आज के रेडियो काउंसलर प्रोफेसर डॉक्टर सैयद अमीन ताबिश साहब की. और आज का टॉपिक एक बार मैं फिर से रिपीट करूं, लाइफस्टाइल डिजीजेस, तर्ज जिंदगी में बिगाड़ के नतीजे में पनपने वाले अमराज. तो डॉक्टर साहब आगाजस मज पृछो तह यम सात यू तुही तरतीब दितमुत अजुक मौजू यमुक तह इंतखाब कोर्मुत, अस वनतो कि तर्ज जिंदगी में क्या फर्क आया, हम क्यों तर्ज जिंदगी की बात कर रहे हैं? गोड वन बह कि जिंदगी नियामत अल्लाह ताला सद तरफ तो कशर कहावत जू और तो जहां ये जू क्या अत अंग्रेज पे वन हेल्थ. हेल्थ छुन सिर्फ जिस्मानी सेहत की, हेल्थ छु जिस्मानी नफसियाती तो समाजी हम आहंगी अलाव गछ आसन रूहानी ति स्पिरिचुअल. युस ये लाइफ स्टाइल डिजीजेस छु अत यह इम्पार्टेंस अहमियत तिकाज यह दोह दिशु काम कार छु वतीर छु तर्ज जिंदगी यह अथ सत वाबस्त. पर्सनल चॉइसेस इंसान कम तरीक वथि बेह खे चे पक तो अम सुंद बिहेवियर यह सेहतस पे असर करान. अत वनान लाइफ स्टाइल डिजीज ते, नॉन कम्युनिकेबल डिजीज ते, या वनान क्रॉनिक डिजीज ते. अत अरबियस मज वनान नमतल हया. गोड वन बह त्रे किस्म यह डिजीजन हंद यम आम इंसानस असर करान. अख गो इन्फेक्शस डिजीजेज यम जरासीमन हंद जरिए फहलान. दोयम गो क्रॉनिक डिजीजेज या यथ लाइफ स्टाइल डिजीजेज वनो. तो त्रेम गो एक्सीडेंट्स इंजरीज. यम तरक्की पजीर ममालिक यथ मज हिंदुस्तान ति शामिल अत मज त्रेनवे चीज. यम तरक्की याफ्त ममालिक तत गई इन्फेक्शस डिजीजेस खत्म. मगर सनिस मुल्कस इम त्रे चैलेंज. युस लाइफ स्टाइल डिजीज WHO वर्ल्ड हेल्थ ऑर्गेनाइजेशन अमि मुताबिक वरियस मज शरह अमवात 70% लुख मरान लाइफ स्टाइल डिजीजों सत हर वरी. अमुक मतलब गो 4 करोड़ लुख मरन. 70% तमाम यम डेथस तमो मज हत मज 70% डेथस गसान लाइफ स्टाइल डिजीज के जरिए. यह क्या अहम युस दोह दिश जिंदगी अमुक बराह रास्त असर सानिस सेहतस पे. वन दपो तुम क्या खेन चन पे करो स्टार्ट. कम किस्मुक खेन खेवान, पकान, और योर फेरा थोरा, मा सेडेंटरी लाइफ स्टाइल गर बिहित रिमोट कंट्रोलस पे जिंदगी ति चलावान. अमुक बराह रास्त असर सेहतस पे. बह वन कि अहम नुक्ता अत मुतलिक. नंबर 1 यह सोन खेन चन पुअर डाइट. खेमो हर कह चीज मगर खेमो न हेल्दी डाइट या बैलेंस्ड डाइट यथ मुतवाजन गजा वन. दोयम चीज स्मोकिंग. सो तमोख चेतन या सिगरेट चेतन अमुक बराह रास्त असर सनिस सेहतस पे. एक्टिव रोजन काम सह काम न लैपटॉपस पे करो तो या मोबाइलस पे न, पकुन फेरुन थोरुन दौरुन एक्टिविटी फिजिकल एक्टिविटी वना तथ. या पत वनो वर्जिश पे तथ करो अम पत कत. ड्रगन हुंद आजकल जबरदस्त जवानन मज रुझान ड्रग मिस यूज या ड्रग अब्यूज ड्रग एडिक्शन. यह सत वाबस्त लाइफ स्टाइलस सत. कह चीज स्मॉल परसेंटेज जवान शराबस सत वाबस्त. मगर अत सत अहम पहलू पॉवर्टी गुर्बत. गरीबन बेमारी ज्यादा असर करान. नंबर 1. नंबर 2 सोन खेन चन जंक फूड यथ वनान अमुक बराह रास्त असर यंग जनरेशन पे, टीन एजरन पे तो यम अर्ली 20s मज आसन या लेट 20s मज आसन.
یہ جنک فوڈ کھیوان امہ سۭتۍ چھُ پتہٕ وزن زیادٕ گژھان انسانس منٛز یتھ اوور ویٹ چھِ ونان یا اوبیسٹی چھِ ونان یہ تہِ چھُ لایف سٹایل ڈِزیٖزن منٛز یِوان امیِکۍ نتیجہِ چھِ پتہٕ نیران کہِ یِمنٕے انسانن منٛز یِمنٕے شخصن منٛز چھُ گژھان بلڈ پریشر ہاے خوٗنُک دباو چھُ گژھان زیادٕ یِمن چھُ شُگر بٮ۪مٲرۍ گژھان ڈایابٹیٖز یِمن چھِ دِلچہِ بٮ۪مارِ گژھان کارڈیو واسکیولر ڈِزیٖزز تہِ یِمنٕے منٛز چھِ کینسرس تہِ گژھان یِمن چھُ نظامِ تنفُس تِم چھِ بٮ۪مارِ گژھان یتھ COPD چھِ ونان کرونِک اوبسٹرکٹیو ایئر وے ڈِزیٖز یا پلمونری ڈِزیٖز یِمنٕے چھِ مینٹل ہیلتھ نفسیٲتی بٮ۪مارِ تہِ اثر کران یہ دیُت مےٚ اکھ اہم خاکہ اکھ امہِ یُس یِم ڈِزیٖزز چھِ یتھ ونان لایف سٹایل ڈِزیٖزز دۄہ دِسٕچ کٲم کار یا زندگی گزارنُک طور طریقہٕ ڈاکٹر صٲب تۄہہِ کوٚروٕ بالکل وضاحتن ووٚنوٕ تۄہہِ کہِ طرزِ زندگی متعلق کیازِ چھِ أسۍ آز کتھ کران تہٕ وٕنی کوٚروٕ تۄہہِ اتھ متعلق تہِ ذکر کہِ ڈپریشنس منٛز مبتلا جوانن ہٕنٛز تعداد کیازِ چھُ اتھ منٛز کیازِ چھُ اضافہٕ گژھان تُہُنٛد جواب بوزو بیٚیہِ چھِ واریاہس تعدادس منٛز أسۍ سوال تہِ یپٲرۍ پکان تہٕ پننٮ۪ن سامعیٖن یژھو بیٚیہِ یاد پاوُن کہِ ای میل آئی ڈی چھُ سون fm2.rks@hotmail.com اگر نہٕ تِمن انٹرنیٹٕچ سہوٗلت دٔستیاب چھِ تِم ہٮ۪کن SMS کہِ ذٔریعہٕ تہِ سوال پرژھِتھ سون SMS نمبر چھُ 531010 کرُن چھُ یہِ پننِس سیل فون کِس میسیج باکسس پٮ۪ٹھ کٔرۍتو ٹایپ کشمیر KASHMIR سپیس دِیِو پنُن ایڈریس لکھِو سوال لکھِو تہٕ سوٗزِو 5310 پٮ۪ٹھ ایک اور گانا سنتے ہیں اور ساحر لدھیانوی کا یہ کلام ہے اور ڈاکٹر صاحب خود بھی مداح ہے ساحر لدھیانوی کے اور اکثر جب یہ باتیں کرتے ہیں تو کہیں نہ کہیں ان کے کلام کا ذکر کرتے ہیں انہی کی پسند پہ ایک اور گانا مہندر کپور کی آواز میں اس وقت سنتے ہیں مجھے آپ کے سوالات کا انتظار رہے گا اور آج ہم لائف سٹائل ڈیزیز کے بارے میں بات کر رہے ہیں آئیے سنتے ہیں یہ گانا اور سوالات کا انتظار ہے چلو ایک بار پھر سے اجنبی بن جائیں ہم دونوں چلو ایک بار پھر سے اجنبی بن جائیں ہم دونوں نہ میں تم سے کوئی امید رکھوں دل نوازی کی نہ تم میری طرف دیکھو غلط انداز نظروں سے نہ میرے دل کی دھڑکن لڑکھڑائے میری باتوں میں نہ ظاہر ہو تمہاری کشمکش کا راز نظروں سے چلو ایک بار پھر سے اجنبی بن جائیں ہم دونوں چلو ایک بار پھر سے اجنبی بن جائیں ہم دونوں تمہیں بھی کوئی الجھن روکتی ہے پیش قدمی سے مجھے بھی لوگ کہتے ہیں کہ یہ جلوے پر آئے ہیں میرے ہمراہ بھی رسوائیاں ہیں میرے ماضی کی میرے ہمراہ بھی رسوائیاں ہیں میرے ماضی کی تمہارے ساتھ بھی گزری ہوئی راتوں کے سائے ہیں چلو ایک بار پھر سے اجنبی بن جائیں ہم دونوں
चलो एक बार फिर से अजनबी बन जाए हम दोनों. गुमराह फिल्म से आप महेंद्र कपूर की आवाज सुन रहे थे. साहिर लुधियानवी के बोल थे. डॉक्टर साहब वनी कत करान कि वन कत चलान तर्ज जिंदगी मुतलिक तो डिप्रेशनस मज मुब्तला जवान हज तादाद क्या दो खुद बढ़ान. यह पृसो तह जान सवाल. मे वोन तह इंट्रोडक्शनस मज कि सेहतमंद आसन छुन जिस्मानी तौर योत सेहतमंद आसन जरूरी कि अत सत मेंटल हेल्थ ते वारिया अहम. नफसियाती तौर ते गछ इंसान सेहतमंद आसन. युस यह नफसियाती तौर सेहतमंद आसन यथ मेंटल हेल्थ वनान यह वारिया अहम. आजकल के नौजवानन मज वारिया इशूज वारिया मसाइल. तिमन मसाइलन मज नंबर 1 कि बेरोजगारी अनएम्प्लॉयमेंट. दोयम चीज युस यह कॉन्फ्लिक्ट यथ सनिस स्टेटस मज फॉर द लास्ट 3 डेकेड्स वन वत लगभग 30 वरी यथ हालात यह मवाफिक कह. यह कॉन्फ्लिक्ट अमुक बराह रास्त असर तमाम लुकन पे इन जनरल तो नौजवान तबकस पे इन पर्टिकुलर. वो दपो तुम क्या असरात यह कि जवानस अकिस जवानस पन्नी की उम्मीद जज्ब वल वल जिंदगी मज बन बह कह जिंदगी मज कर बह कह. मगर ये हालात अमिस अत बरक्स आसन अमिस यह नफसानी सेहतस पे असर कर. नंबर 2 अख वो मे बेरोजगारी. दोयम वो मे नामसईद हालात. त्रीम चीज पीयर प्रेशर कि कंपनी तुह कुछ सोहबत तुह कमन सो वथान बेहवान. अगर कंस आसि सोहबत जान लुकन सह बन रुत. यमिस गलत नफरन सोहबत आस तमिस मज गछन गलत आदात पैदा. युस यह बेरोजगारी हुंद अख अहम मसल अत एड्रेस करने जरूरत कि गवर्नमेंट जॉब लाजिम अहम सारे जवान खतर कह. अगर अकिस जवानस मज सलाहियत आसि सह हेकि सिर्फ पन्ने योत खतर रोजगार तैयार कर बल्कि सह हेकि बाकियन ते रोजगार दित. तिम ते जवान वसील बनित. सानि कशीर मज तिम ते नौजवान यमो वारिया मेहनत कर तिमन ओस हौसले ते तिमो छड़ पन्ने खतर ते जॉब बे दितुक बाकियन ते जॉब. वन युस मेंटल हेल्थ अत मज 2-3 चीज युस नामसईद हालात अम स्ट्रेस. डॉक्टर साहब अम ब्रोह कि तुम वनो अत मुतलिक मेंटल हेल्थस मुतलिक ये अख सवाल वुच मे बिल्कुल तथ सत वाबस्तगी थवान यह तुम वनी पृछू. तो अब्दुल हमीद नायकू पृछान डॉक्टर साहब मैं पिछले 4 सालों से जब सवेरे फजर नमाज के लिए उठता हूं तो जिस्म मेरा थका थका सा रहता है और एक जहनी परेशानी होती है. मैं एक बेरोजगार नौजवान हूं और घर वालों का प्रेशर भी बहुत है मुझ पर. ये जहनी परेशानी कैसे दूर होगी ये इनका सवाल है. अम सवाल तो वोनमुत जवाब तो अमुक पाने दितमुत कि अमिस यह बेरोजगारी हुंद मसल खड़ा बे अमिस गरिकन हुंद प्रेशर ते. यह आम जवानन यह प्रॉब्लम. मगर अत चीज अहम युस यह मेंटल हेल्थस मज 2-3 चीज अहम. अख गो स्ट्रेस लेवल सो नामसईद हालात सो बेरोजगारी सो गरुक प्रेशर तम स्ट्रेस लेवल इनक्रीज गछान. दोयम चीज अमुक कॉन्सिक्वेंस अमुक नतीज आसान या गछ अमिस एंग्जाइटी या गछ अमिस इथिस जवानस डिप्रेशन. इमन 3 चीज स्ट्रेस एंग्जाइटी डिप्रेशन अमुक अख नतीज कि निंदर कम यन सुबह सुले वोथन थकावट गछन दिलचस्पी कम गछन. यह नफसियाती बेमार हज अहम अलामत. वो दपो तुम कित पे गज दूर. गोड़ गो अत मज सेल्फ हेल्प. अमिस पज पान स्ट्रेस पैदा करने अंसर तम अमिस पान कम कर. गरकन सथन गरकन सत डिस्कशन डिबेट कर तिहुंद असर गस कम ये तम समझन यमिस बच्चस क्या प्रॉब्लम. गरकन ती अहम जिम्मेदारी कि तिम करन
بچس مجبور پریشرائز کہ ژےٚ أنِتھ 99% مارکس 95% مارکس 91% مارکس ژٕ چھُکھ بے روزگار. بے روزگاری چھُ ایک تو اہم مسئلہ ہے لیکن عام مسئلہ ہے. یہ چھُنہٕ أمسٕے یوت جوانس کینٛہہ. أمس جوانس پزِ یہِ تہِ سونٛچُن کہ بہٕ کِتھ پٲٹھۍ ہٮ۪کہٕ پنٕنۍ آنہٕ ژور زیٖنِتھ پننٮ۪ن زنگن پٮ۪ٹھ کھڑا گٔژھِتھ. تمہِ خٲطرٕ ژھٲنٛڈ تن یہِ أمس کتھ منٛز چھِ مہارت کُس ایریا چھُ یتھ منٛز یہِ شاین ہیٚکہِ گٔژھِتھ یتھ منٛز یہِ پنٕنۍ محنت کٔرِتھ ایفٲرٹ کٔرِتھ پھٔلِتھ ہیٚکہِ سُہ چھُ أمسٕے تام. یہِ چھُنہٕ ضروٗری کہِ یہِ آسہِ سرکٲری. ضروٗری چھُنہٕ سرکٲری آسہِ. ترٛیٚیِم اہم چیٖز چھُ أمِس چھِ پنُن طور طریٖقہٕ زندگی ہُنٛد بدلاوُن. اگر أمِس ہاے ایمبِشنز چھِ تمیُک چھُ خیر مقدم مگر یہِ تہِ چھُ وٕچھُن بہٕ ہٮ۪کا اَمہِ اوبجیکٹِوز یہِ ایم اتھ تانۍ وٲتِتھ. اگر تِم آسن نامعقوٗل ناممکن تیٚلہِ گژھن ایکسپیکٹیشن لیول اُمید کم کرنہِ. انسان گژھِ دپان جتنی چادر دیکھو اتنی پاؤں پھیلاو. Cut your coat according to your cloth. سُہ تہِ چھُ أمۍ سٕنٛدِ خٲطرٕ اہم مگر أمِس چھِ نِندٕر ضروٗری. أمِس پزِ نِندٕر صحیح نِندٕر کرٕنۍ کم کھۄتہٕ کم 6 ساس. تُہُنٛد کلام روزُن موٗجوٗد. ییٚتہِ چھِ أسۍ سٲتھی اکھ تُہُنٛد تہِ سٲتھی سٲنۍ تہِ سٲتھی یِمو چھُ سوال پرٛژھمُت پرویز مجید لون چھُ پرژھان. Dr. Saab stressed on physical activity by medical standards. What is the minimum requirement of physical activity for an individual whose job doesn't involve physical activity? For example, an office goer. یہ چھُ واریاہ اہم سوال واریاہ انٹرسٹنگ کوسچن أمۍ پرٛژھمُت. اتھ پٮ۪ٹھ کرٕ بہٕ تھوڑا اِلابریٹ. یُس مےٚ گۄڈٕ تۄہہِ ووٚن آز کلٕکۍ لُکھ یِمن منٛز چھُ سیڈنٹری لایف سٹایل فزیکل ان ایکٹیویٹی. لُکھ چھِ آز رِموٹ کنٹرولس پٮ۪ٹھ تہِ ٹی وی تہِ چلاوان گرِ نٮ۪بر نیران دروازس گاڑِ منٛز کھسان آفِس آسہِ یا یہِ حظ یہِ دُکان آسہِ یا کانٛہہ تہِ کاروبارُک آسہِ یہِ چھُ دُکانس پٮ۪ٹھ یا آفسس منٛز گاڑِ منٛز وسان. گوٚو یہِ اکھ. دوٚیِم چیٖز یا چھِ ٹی وی ین سۭتۍ لُکھ یا چھِ موبایلن سۭتۍ لُکھ. یہِ چھُ بناوان انسانس لاگر سُست. وۄنۍ چھُ پرویز صٲبُن اہم سوال چھُ کہِ فزیکل ایکٹیویٹی مِنِمم آفِس گورس خٲطرٕ. آفِس بہٕ وَنہٕ دۄنوَے چیٖز. یُس یہِ صحت ووٚن مےٚ صحتہٕ خٲطرٕ چھُنہٕ کھٮ۪ن چٮ۪نٕے یوت ضروٗری کینٛہہ. صحت مند روزنہٕ خٲطرٕ چھِ ایگزرسایز ورزش سٮ۪ٹھاہ اہم سٮ۪ٹھاہ ضروٗری. 7 وٕہرِس بچہِ سٕنٛدِ پٮ۪ٹھٕ 90 وٕہرِس بُزرگس تام سارنٕے چھِ ایگزرسایز کرٕنۍ. اتھ منٛز ؤنِو تُہۍ ایگزرسایز کیاہ چھِ تہٕ کۭژاہ کرو أسۍ. عام پٲٹھۍ چھُ وٕچھنہٕ آمُت کہِ اتھ چھِ 2 قٕسم. اکھ گٔے ماڈریٹ ایگزرسایز. ماڈریٹ گوٚو نہ چھُ زیادٕ تیز نہ چھُ زیادٕ کم اعتدالس منٛز. بالکل اعتدالس منٛز ایگزرسایز کرٕنۍ. اگر اعتدالس منٛز آسہِ ایگزرسایز کرٕنۍ اتھ منٛز گژھِ لگ بگ 2.5 گنٹہٕ ایگزرسایز کرُن یہِ ہفتس منٛز. اِکوٹ چھُنہٕ ضروٗری. یہِ ہیٚکہِ ہر دۄہ اوٚڑ دۄہس 15 منٹ یا 15 منٹ. مگر أمِس چھِ ہفتس منٛز 2.5 گنٹہٕ ایگزرسایز کرٕنۍ ضروٗری. یہِ کٔرتن اکھ ڈِوایڈ ہفتس منٛز. یہِ گوٚو ماڈریٹ اعتدالس منٛز. مگر بیاکھ گوٚو اگر انسان تیز ایکٹیویٹی یژھِ کرٕنۍ. بہٕ وَنہٕ ماڈریٹ تہِ کُس ایگزرسایز تہٕ تیز تہِ کُس ایگزرسایز چھِ. تیز اگر ایگزرسایز کرِ أمِس چھُ امیُک نٮ۪صف گوٚو 100 گنٹہٕ چھِ أمِس ایگزرسایز کرٕنۍ یُس تیز. ماڈریٹ ایکٹیویٹیٖزن منٛز ایگزرسایزِ منٛز ورزش منٛز چھُ یِوان پکُن یا کانٛہہ کرِ سویمنگ ژھانٛٹھ وایہِ یا باغس منٛز کرِ یہِ حظ یہِ مشیٖن چلایہِ گاسہٕ ژٹنٕچ. یہِ چھُ یِوان یتھ منٛز ماڈریٹ ایگزرسایزِ منٛز. وۄنۍ دٔپِو تُہۍ یُس یہِ چھُ تیز ایگزرسایز. تیز ایگزرسایزِ منٛز چھُ یِوان دورُن رننگ گٔے تیز ایگزرسایز. یتھ منٛز برسک واک تہِ ہیٚکہِ ٲسِتھ. برسک واک یی نہٕ اتھ منٛز کینٛہہ سُہ یی ماڈریٹس منٛز برسک واک. مگر یُس یہِ چھُ تیز ورزش اتھ منٛز چھُ رننگ سایکلنگ یتھ أسۍ ونان چھِ سٹرینس ایگزرسایز. سٹرینس ایگزرسایز. تیٚلہِ چھُ أمِس ہفتس منٛز 100 گنٹہٕ ورزش ضروٗری. تہٕ یُس یہِ ورزش چھِ یہِ چھنہٕ صرف یہِ وزن کم کرنہٕ خٲطرٕ. امہِ سۭتۍ چھِ جسمس منٛز یِم أڈجہِ چھِ وُسخان چھِ مسلز چھِ ماز چھُ
یہ بے خونک دور رگن مز خون دور یہ چھُ ایکٹیویٹ گژھان اتھ چھُ وٕتِش لگان مسل انسان سٕنٛز یہ جسم یہ چھُ بڑا مضبوط انسان سٕنٛز یُس سرکولیشن چھِ یہ چھِ گژھان تیز کٲشِر پٲٹھۍ یِتھ کٔنۍ أسۍ سسٹمس کمپیوٹرس اینٹی وائرس لاگان تو یہ چھُ اہم کہ ہر کانٛہہ مرد زنان لۄکُٹ بوٚڑ یِمن چھِ ڈاکٹر صٲب ایگزرسائز ییٚمہِ ساتہٕ تُہۍ وٕنی پکنُک درٛوکنٕچ کتھ کٔرِو واریاہ لوٗکھ چھِ تِمن چھُ آسان پننہِ کامہِ ہٕنٛدسٕے سلسلس منٛز پکُن درٛوکُن پیوان اسہِ چھا مگر اکھ کانشیس ایفٲرٹ کرٕنۍ کہِ اسہِ چھُ بازن نیرُن پکنہٕ خٲطرے اکھ گوٚو بہٕ نیرٕ بازن صرف پکنہٕ خٲطرے یُتھ کہِ تۄہہِ ووٚنوٕ کہِ پننہِ جسمٕچ کہِ صحت یٲبی خٲطرٕ چھُ انسان پکُن ضروٗری بیاکھ گوٚو بہٕ چھُس دپان وۄنۍ پوٚکُس بہٕ دۄہس منٛز 2-3 کِلومیٖٹر کامہِ ہٕنٛدِس سلسلس منٛز وۄنۍ کیٛاہ پکنُک ضروٗرت چھُ مےٚ أمِس پزِ اکھ کانشیس ایفٲرٹ کرٕنۍ کہِ أمِس چھُ نیرنُے نیبر پکنہٕ خٲطرٕ یُتھ یہِ پانس صحت مند روزِ نہیں یہ چھُنہٕ ضروٗری کہ أمِس چھُنہٕ یہ ہسا یہ أمِس یہ ہیٚکہِ گرس منٛز تہِ چھُ ضروٗری بِہُن مگر اکھ یُس یہِ چھُنہ سِٹنگ ٹایم بِہِتھ یُس ٹایم آسہِ سُہ ٲسۍتن گرس منٛز سُہ ٲسۍتن دفترس منٛز سُہ ٲسۍتن ییٚتہِ یہِ کاربار آسہِ کران دُکانس پٮ۪ٹھ أکسٕے جایہِ بِہُن یہِ ٹایمِنگ چھِ أمِس کم کرٕنۍ ٹایمِنگ چھِ اتھ سیڈنٹری ورک آورس چھِ کم کرٕنۍ تہٕ أمِس چھُ لٲزِم کہِ ہر دۄہ کرِ یہِ 1 گنٹہٕ برسک واک تمہِ سۭتۍ گژھِ أمۍ سُنٛد سورُے جسم یہِ حرکتس منٛز اگر یہِ پتہٕ گرِ بیٚہہِ تہِ تتھ چھُنہٕ پتہٕ مگر یہِ آیڈیا چھُ ذہنہٕ منٛز کڑُن یہِ خیال کہ وزن کم کرنے خاطر یوت سے ایکسرسائز کرنی یہ غلط ہے. چلیے یہ غلط ہے اور صرف وزن کم کرنے کے لیے ورزش نہیں کرنی ہے. بیاکھ سوال چھُ ثاقب جاوید چھ پرژھان, میں آپ کا مستقل سامع ہوں, بہت بہت شکریہ اس کے لیے. پہلے اتنی عظیم شخصیت کو مدعو کرنے کے لیے آپ کا بہت بہت شکریہ, بہت بہت شکریہ آپ کا سننے کے لیے. پھر یہ لکھتے ہیں, ذہنی دباؤ کا انسانی طرز زندگی کتنا اثر پڑتا ہے اور اس ذہنی دباؤ سے ہم کیسے دور رہیں. یہ میر محلہ نصر اللہ پورہ بڑگام سے سوال پوچھتے ہیں ثاقب جی. ام پرچھ یہ رت سوال بی کر ات پہ یہ پن رائے ظاہر کہ جسمانی صحت ست یہ مینٹل ہیلتھ نفسیاتی صحت واریاہ ضروری. اس یہ آز کلک دور آز کلک زمانہ ات مز یہ کمپٹیشنک زمانہ. صحیح. ہر کھانا یژھان کینٛہہ نتہٕ کینٛہہ زندگی مز اچیو کرُن. ات مز سٹرگل جد و جہد. بہٕ ون ییٚتہِ تۄہہِ یہِ کہِ یتھ زندگی مز نہٕ جد و جہد آسہِ سُہ وہ زندگی جینے کے قابل نہیں. ات چھُ علامہ اقبال ونان کہ جس میں نہ ہو انقلاب موت ہے وہ زندگی. اکس نوجوانس ایڈریس کران کہ آپ کی زندگی میں ایک کرائسس آنی چاہیے. یل چانہ زندگی میں کرائسس یی ژٕ بنکھ دٔگۍ دٔگۍ سون. اگر مٲلۍ ماجہِ چھِ دولت تھٲومٕژ ژےٚ خٲطرٕ کمٲیِتھ چانہِ باپت کمٲیِتھ وہ کوئی زندگی نہیں, وہ زندگی کوئی بھی جی سکتا ہے. لیکن آپ اپنے آپ کو اس قابل بنائیں کہ آپ نہ صرف اپنے لیے ایک خوشنما زندگی گزاری لیکن آپ عام انسان پبلک ان کے لیے بھی مثالی ہاں نہیں ان کی خدمت کر سکیں, خدمت خلق کر سکیں. اگر آپ اس میں کامیاب, ایک نصب العین ہونا چاہیے ایک جوان کے پاس اپنی زندگی کے لیے. میں چھُ پننہِ خٲطرٕ تہِ تہٕ بیٚیہِ عوام خٲطرٕ تہِ کنٹربیوٹ کرُن. ییٚلہِ یہِ أمِس جوانس منٛز یہِ ذہنس منٛز یی کہِ بہٕ چھُس اتھ لایق کہ بہ ہیٚکہٕ نہٕ صرف پننے یوت خٲطرٕ کٲم کٔرِتھ بہٕ کرٕ عوام کہِ خٲطرٕ تہِ خدمت خلق. امہِ سۭتۍ گژھن امہِ سۭتۍ واریاہ مسٲیل دوٗر. یُس یہِ چھُ سٹریس چھُ, اینزایٹی چھُ, ڈپریشن چھُ, امِکۍ یِم وجوہات ؤنۍ مےٚ, مگر امہِ نِش دوٗر روزنہٕ خٲطرٕ ضروٗرت پنُن پان آوُر تھاوُن کامہِ سۭتۍ. بالکل پن پان چھُ آوُر تھاوُن کامہِ سۭتۍ. بیٚیہِ دوستن شفیع ملک چھُ سویبُک پٮ۪ٹھ پرژھان, بہٕ حظ چھُس سوزنہِ کامہِ سۭتۍ آوُر آسان, مےٚ کیٛاہ پزِ پنُن طرزِ زندگی بہتر بناونہٕ خٲطرٕ کرُن. امیُک جواب بوزو ڈاکٹر صٲبس نِش, مگر ییٚتٮ۪تھ بوزو ڈاکٹر صٲبنہِ پسندی ہٕنٛز اکھ غزل, شہنشاہ غزل مہدی حسن سٕنٛدِ آواز منٛز.
زندگی میں تو سبھی پیار کیا کرتے ہیں، زندگی میں تو سبھی پیار کیا کرتے ہیں، زندگی میں تو سبھی پیار کیا کرتے ہیں، میں تو مر کر بھی میری جان تجھے چاہوں گا، زندگی میں تو سبھی پیار کیا کرتے ہیں، زندگی میں تو سبھی پیار کیا کرتے ہیں، زندگی میں تو سبھی پیار کیا کرتے ہیں، میں تو مر کر بھی میری جان تجھے چاہوں گا، زندگی میں تو غزل انداز سے سنا رہا ہوں، میں تو مر کر بھی میری جان تجھے چاہوں گا، زندگی میں تو سبھی پیار کیا کرتے ہیں، زندگی میں تو سبھی پیار کیا کرتے۔ شہنشاہ غزل مہدی حسن کی آواز میں آپ یہ غزل سماعت کر رہے تھے، لیکن اس طرح کی غزل سننے کے لیے وقت بہت ہونا چاہیے۔ آپ کو کسی اور نشست میں سنوائیں گے، لیکن یہاں ہم طرز زندگی کی بات کر رہے ہیں، لائف سٹائل ڈیزیزز کی بات کر رہے ہیں، اور ہمارے ریڈیو کا اوسر ہے پروفیسر سید امین تابش۔ اور سوال آیا تھا ڈاکٹر صاحب کی، بہت شفیع ملک سویبوگ پہ بہت سوزنہ کام کران، بہ کت کن ہیک پن طرز زندگی بہتر بنائت؟ یہ اخ اہم سوال، اخ رت سوال، یہ ات کارس ست وابست، یہ یوت نی باقی تمن اخ اہم مشورہ یہ کہ ٹھیک زندگی من یہ روزگار ضروری، آن سورس ضروری، پان پالن، عیال پالن، مگر ات صحت فکر تہ ضروری۔ یہ کہ سوزنہ کام کر یا قالین کام کر تو دنیا، نہ، یہ تو جب تک آپ کی جوانی ہے تب تک آپ کو محسوس نہیں ہوگا اس کا اثر، مگر یہ انسان وہ دہ کھت دہ زندگی ہند اخ دہ کم گژھان، بجرس کن انسان برہ پکان، پتہ یہ کلہ کڑان اس امس جوانی مز ام سختی آمژ۔ اس یہ کار ات مز دون ترین چیزن ہند خیال تھاون، پوسچر، بہن کت پہ تاکہ کمرس گھس امس دباؤ پیون، گردن گھس دباؤ پیون، اچھن گھس دباؤ پیون، ام ترے چیز امس ات پہ فوکس کرن کہ تتھ پہ بہیہ پنس کامہ کارس کام کار کرنس مز کہ کمر تہ روز سٹریٹ، گردن تہ روز سٹریٹ، اریکٹ پوسچر، تو یم اچھن تہ گژھِ نہٕ زیادٕ دباؤ پیون۔ اس اچھن ہند مسلہٕ اگر یہ ات ست وچھان ات کن ہتھے، کم کھت کم اڑِ گنٹہ پتہ گژھِ امس تھک گژھِ یہ کڑن، اچھن تہ دین تھک، اچھن گژھِ ات ست مورن دین، دچھن وچھن، کھوور وچھن، اور یور وچھن، اگر پکہ تہ 2-4 قدم اڑِ گنٹہ پتہ پزِ امس تھک کڑن، تاکہ اس امس یہ پوسچرس مز سٹرین یا سٹریس مسلن پہ، مازس پہ یا اڈجن پہ، سہ گژھِ دور۔ شیخ امتیاز کندورہ پہ پرسان، آپ پازیٹو سوچ کی بات کرتے ہیں، پازیٹو سوچ کیسی بنائی جائے؟ پازیٹو سوچ زندگی ہند اخ کامیاب زندگی ہند اخ اہم عنصر۔ یوتان انسان پازیٹو سوچ، یہ قرآن شریفس مز تہ لیکھت کہ اللہ کی
رحمت سے نا امید مت ہو جاؤ. نا امیدی کفر ہے. یہ گو قرآنک. دویم چیز یم تہ سائیکالوجسٹس دنیا مز یا سائکیٹرسٹس تم عام امہ فلسفک قائل کہ انسانس مز گژھِ ہر کٲنٛسہِ انسانس مز پازیٹو سوچ آسُن. اگر تھی پازیٹو سوچو رُتُے آسہِ, اگر تھی نگیٹو سوچو وہ آپ کی زندگی کو بہت ڈاؤن نیچی لیول پر لا سکتا ہے. پازیٹو سوچ کیا امہ خاطر مے وون ام برونٛہہ تہِ اکھ نصب العین, اکھ اعلیٰ نصب العین چھُ ضروری. نصب العین گو مے چھُ زندگی مز کینٛہہ بنُن, زندگی مز کینٛہہ کرُن, نہ کہ صرف پننہِ خٲطر بلکہ عوام خٲطر تہِ. خدمت خلقس مز چھُ پنُن سورُے ایفٲرٹ یہ حظ یہ تراوُن. بیاکھ سوال چھُ ڈاکٹر صٲب کہ أزکِس دورس منٛز چھِ أسۍ وٕچھان کہ قلبہٕ کٮ۪ن امراضن منٛز تہِ چھُ اضافہٕ گژھان لگاتار, خاص طور سے نوجوانن منٛز. وجہ کیٛاہ چھُ؟ یہ چھُ امپارٹنٹ کوسچن. مے وون یُس یِم چھِ لایف سٹایل ڈِزیٖزن منٛز اہم یِم کارڈیو واسکیولر ڈِزیٖز یا ہارٹ ڈِزیٖز یا دِلچہِ بٮ۪مارِ چھِ. گۄڈٕ وَنہٕ بہٕ دِلچٮ۪ن بٮ۪مارٮ۪ن منٛز کم دِلچہِ بٮ۪مارِ چھِ. اکھ گوٚو یہِ حظ ییٚلہِ وزن زیادٕ آسہِ اِنسانس, اوبیس آسہِ سُہ, اوبیز اوور ویٹ پتہٕ اوبیز. دوٚیِم چیٖز ییٚلہِ یہِ وزن چھُ زیادٕ آسان, بیٚیہِ آسٮ۪س سٹرٛٮ۪س تہِ سۭتۍ. سٹرٛٮ۪س یِم چھِ کلیکٹولی اجتمٲعی طور انسان سٕنٛدِس سرکولیٹری سسٹمس دل تہٕ خوٗن یِم رگہٕ چھِ اتھ اثر کران. وۄنۍ دٔپِو تُہۍ یہِ کِتھ پٲٹھۍ چھُ انسان یُس یہِ کھٮ۪وان چٮ۪وان چھُ, سُہ ٲسۍتن جنک فوڈ یا گریُک غذاہس منٛز اگر نہٕ یہِ متوازن تہٕ صحت مند غذا آسہِ, یہِ چھُ صحتہٕ خٲطرٕ واریاہ مُضر. یہِ چھُ گژھان جسمس منٛز جمع. اگر نہٕ یہِ خرچ گوٚو, آپ نے ورزش نہیں کری, ایکزرسائز نہیں کری, یہ گژھِ جسمس منٛز جمع, وزن بڑِ. نمبر اکھ. نمبر زٕ چھُ اکھ کنسپٹ اکھ میڈیکل سائنس منٛز, تتھ چھِ ونان BMI, باڈی میس انڈیکس. باڈی میس انڈیکس چھُ یِوان وٕچھنہٕ وزن تہٕ ہایٹہِ مطٲبق. یہ چھُ تۄہہِ ژینوَن دِوان ژٕ چھُکھا انڈر ویٹ, ژٕ چھُکھا نارمل ویٹ کِنہٕ ژٕ چھُکھ اوور ویٹ. اتھ منٛز ونہٕ بہٕ یِتُے یوت کہِ ییٚمِس شخصس BMI آسہِ 18.5 کھۄتہٕ کم, 18.5 کھۄتہٕ کم, یہِ گوٚو أمِس کم وزن. ییٚمِس انسانس 18.5 to 24.9 گوٚو 50 تانۍ آسہِ, یہِ گوٚو نارمل. ٹھیک. تمہِ پتہٕ گوٚو اوور ویٹ. اوور ویٹ گوٚو ییٚمِس 50 پٮ۪ٹھٕ لگ بگ 30 تانۍ BMI آسہِ, یہِ گوٚو اوور ویٹ. یُس 30 علاوٕ آسہِ تٔمِس چھِ ونان اوبیز. یہِ چھُ اہم. وۄنۍ دٔپِو یہِ کِتھ پٲٹھۍ ننہِ. اگر تۄہہِ کانٛہہ انسان چھُ, أمِس چھِ 5 فُٹ 6 آنچہِ ہایٹ, أمِس چھُ وزن 63 کِلوٗ, أمۍ سُنٛد یہِ حظ یہِ BMI ہیٚکو امی سۭتۍ کلکولیٹ کٔرِتھ, یہِ چھُ بنان 23.6. یہِ BMI چھُ اکھ, یہِ چھُ اکھ علامت اکھ تۄہہِ ژینوَن دِوان ژےٚ ہسا چھُ وزن ہُر ژوٚر یا کم. ییٚلہِ یہِ جسمس منٛز چھِ آسان زیادٕ چربیات, یِمن چربیاتن چھِ 2 قٕسم. اکھ گوٚو لو ڈینسٹی لائپوپروٹین کولیسٹرال, LDH کولیسٹرال, اتھ چھِ ونان بیڈ کولیسٹرال. دوٚیِم چیٖز چھُ آسان ہائی ڈینسٹی لائپوپروٹین کولیسٹرال, LDH کولیسٹرال, اتھ چھِ ونان گُڈ کولیسٹرال. یُس یہِ بیڈ کولیسٹرال چھُ, یہِ چھُنہٕ جسمس منٛز یہِ خٲرج گژھان کینٛہہ. یُس گُڈ کولیسٹرال چھُ, یہِ چھُ لِورس تانۍ واتان, تتہِ پٮ۪ٹھ گژھان پتہٕ ڈسچارج. لہذا یُس بیڈ کولیسٹرال چھُ, یہِ چھُ اسہِ ایوایڈ کرُن. انسان یُس کھٮ۪وان چٮ۪وان چھُ, عام انسانس چھِ ضروٗرت 1800 کیلریز 200 تانۍ. امہِ علاوٕ اگر کھیٚیہِ تیٚلہِ چھُس پتہٕ امی مطٲبق ایکزرسائز کرٕنۍ, ورزش تہِ کرٕنۍ, یہِ خرچاوُن, نتہٕ گژھِ یہِ ایکیوملیٹ. تہٕ 1800 کیلریز 2000 کیلریز چھُ ٹھیٖک. اگر ییٚتہِ ونہٕ بہٕ تۄہہِ اکھ اہم دلچسپ کتھ, یُس وازوان چھُ آسان, وازوانس منٛز چھُ آسان أکِس ترامہِ منٛز 40,000 کیلریز. اکھ انسان چھُ کھٮ۪وان 10,000 کیلریز. اگر وۄنۍ 50 سِنہِ علاوٕ آسان, تِم تہِ چھِ فنکشن یِمن 35 40 50 سِنۍ تہِ چھِ آسان, تیٚلہِ گژھِ یہِ لیول انکریز.
इसका मतलब ये हमारे पेट पर यलगार है. यलगार, असॉल्ट है. मेडिकल में भी इसको असॉल्ट कहते हैं. लिहाजा यह वाजवान यह 5 दोहन ग़िज़ा खेवान अकिस वक्तस अक्सी डंगस मज अमुक तो ख्याल थवन. मगर अमि खुद ज्यादा बच्चन मज रुझान जंक फूड, फास्ट फूड, आटुक पाटुक ख्योन. ये मजेदार मगर ये सेहत के लिए बहुत मुजिर है, और खासकर इस उम्र में. अत मज यह कोलेस्ट्रॉल तो कार्बोहाइड्रेट ज्यादा आसान. हालांकि यह ज्यादा कीमती मगर सेहत के लिए बहुत कलाम रुजन मौजूद बेक सवाल रटो ये अहंगर नसीर होन पीर मोहल्ला बाकुरा अलस्टिंग गांदरबल से पूछते हैं, मेरा सवाल है आज के मेहमान से, नेगेटिव सोच वाले लोगों को हम किस तरह पॉजिटिव सोच वाली शख्सियत में तब्दील कर सकते हैं. अच्छा जितने पहलू यह ज्यादा पहन फलसफी क्वेश्चन. नंबर 1 पन पान बिजी थावन यह वोन में आवर. दोयम चीज इल्म. जितना आपके पास इल्म होगा उतना आप कॉन्शियस होंगे कि मुझे क्या करना चाहिए, क्या नहीं करना चाहिए. अच्छे और बुरे की तमीज आएगी आप में, सही और गलत की तमीज आएगी आप में. अच्छे कुरान शरीफस मज कि तिमन चीजन हज पैरवी करो यम हलाल अल्लाह ताला करार दितमत. तिमन चीजन निश रोजो वारियाह दूर यम अल्लाह ताला हराम करार दितमत. मसलन शराब हराम, अत क्या लागो अत. सही. तंबाकू और सिगरेट का यूज मना है, अम निश रोजो दूर. 3 चीज मे वोन कि एक्सपेक्टेशंस गसन, उम्मीद गसन थावने तिम यम मुमकिन आसन, नामुमकिन उम्मीद गसन थावने. मगर तमे अलाव यह कि अत रिलीजियस पहलू. अगर इंसान नमाज पढ़े, अगर मुसलमान नमाज पढ़, योगा यह अहम एक्टिविटी. वर्जिश इटसेल्फ, वर्जिश सो स्ट्रेस लेवल दूर गसान. वर्जिश इंसानस आवर थवान, पॉजिटिव सोच दिवान. सो वर्जिश अहम है, नमाज अहम है, खिदमत खलक में लग जाना, सोशल वर्क. बिल्कुल बिल्कुल पॉजिटिव सोच. तुहद कलाम रुजन मौजूद बे करो सवालात वातनो तह तान, मगर ये बोजो अख कव्वाली नुसरत फतेह अली खान की आवाज में है. और यथ गम किस गटकारस मज तथ सी ताल्लुक थवान तो अत मज नेरनच पज सबील करनस. तो पहली कोशिश जो होनी चाहिए, जैसा डॉक्टर साहब ने कहा, वो हमारी ही तरफ से होनी चाहिए. कोई हमें तब तक ठीक नहीं कर सकता, हमारे मामलात को दुरुस्त नहीं कर सकता जब तक कि हम खुद बजाते खुद तैयार न हो अपने आप को बदलने के लिए. जाने कब होंगे कम इस दुनिया के गम, जाने कब होंगे कम इस दुनिया के गम. जीने वालों पे सदा बेजुर्म खता होते जा रहे हैं सितम. जाने कब होंगे कम इस दुनिया के गम. जीने वालों पे सदा बेजुर्म खता होते जा रहे हैं सितम. जाने कब होंगे कम इस दुनिया के गम. जाने कब होंगे कम. दुनिया के गम जरूर कम होंगे, लेकिन आपको खुद कोशिश करना पड़ेगी, तभी वो गम दूर हो सकते हैं. ज़हूर डार और शहनवाज डार मुलशुला बड़गाम से पूछते हैं, डॉक्टर साहब, हाउ प्रॉपर हेल्थ कैन बी मेंटेन, काइंडली गिव अस सम टिप्स. सही. युस
ہیلتھ ٹپس یتھ ونان چھ ات منٛز چھُ ساروی فہرست کھٮ۪ن چٮ۪ن متوازن تہٕ صحت مند غذا ایٹ اے ہیلدی ڈائٹ یہ چھُ نمبر 1 نمبر 2 چھُ اتھ منٛز فزیکلی ایکٹیو پکُن ورزش پنُن پان آوُر تھاوُن یتھ منٛز انسان سٕنٛدِس جسمس یہ خوٗن کرنُک یُس سسٹم چھُ دورٕ کرنُک تتھ سُہ گژھِ ایکٹیویٹ 3یم ٹپ گوٚو یہ چھُ بچپنسٕے منٛز سُہ چھُ عام کران ویکسنیشن کرناوٕنۍ ویکسیٖن چھِ اہم ضروٗری واریاہ ضروٗری لٲزم سُہ چھُ مٲلِس ماجہِ ہٕنٛز ذمہٕ دٲری بچس زینہٕ دۄہ پٮ۪ٹھے ہیلتھ ٹپس ٹیٖکے لگانے امہِ علاوٕ چھُ ڈونٹ سموک نہ چھُ تماکُک استعمال کرُن نہ چھُ سگریٹُک استعمال مگر اتھ کرٕ بہٕ اِلابریٹ اتہِ یُس یہِ سموکِنگ قصہٕ چھُ یُس تماکُک استعمال چھُ کران یہِ چھُ زندگی ہٕنٛدِ خٲطرٕ زہر صحت مند زندگی ہٕنٛدِ خٲطرٕ تِکیازِ امہِ سۭتۍ چھِ کینٛہہ کینسر گژھان مثلاً بہٕ ونہٕ تۄہہِ امہِ سۭتۍ چھِ ٲسہٕ پٮ۪ٹھے شروٗع ٲسُک کینسر ہٹیُک کینسر لنگس شوٗشُک کینسر کانٛہہ تہِ جسمُک حصہٕ یہِ چھُ کینسر بٮ۪مارِ ہُنٛد غرض کہِ کانٛہہ تہِ آرگن چھُنہٕ ان افیکٹڈ روزان کینٛہہ دوٚیِم چیٖز دِلچہِ بٮ۪مارِ سموکِنگ سۭتۍ گژھان امہِ علاوٕ چھُ سٹروک یتھ فالج چھِ ونان سُہ تہِ چھُ گژھان سموکِنگ سۭتۍ 3یم چیٖز چھُ ڈایبٹیٖز تہِ گژھان بیٚیہِ چھِ لنگسٕچ بٮ۪مارِ مگر بہٕ ونہٕ تۄہہِ اکھ چیٖز اتہِ دُنیاہس منٛز چھِ دپان 100 ارب لُکھ سگریٹُک استعمال کران لگ بگ 8 اربو منٛز 7.5 اربو منٛز چھُ 100 ارب لُکھ سگریٹُک استعمال کران تہٕ أکِس دۄہس منٛز چھِ گژھان لگ بگ یہِ حظ یہِ 15 ارب سگریٹ سیل أکِس دۄہس منٛز پر ڈے اگر اکھ 20 آسہِ چٮ۪وان بیاکھ 10 بیاکھ 30 تہٕ یہِ چھُ مارکیٹُک اکھ تقاضا دوٚیِم چیٖز یُس یہِ سگریٹ چھُ اتھ منٛز چھِ 4,000 کیمیا یِم مُضرِ صحت چھِ مگر 4,000 منٛز چھِ 250 یِم سٮ۪ٹھٕے مُضِر صحت چھِ تہٕ یِمن 200 منٛز چھِ 50 یِمو سۭتۍ براہ راست انسانس کینسر ہیٚکہِ گٔژھِتھ یہِ گوٚو اکھ وجہ دوٚیِم چیٖز چھُ یُس یہِ چھُ یہِ حظ یہِ اکھ سگریٹ أکِس سگریٹس منٛز چھُ آسان 8 پٮ۪ٹھ 10 ملی گرامن ہُنٛد نِکوٹیٖن موجوٗد نِکوٹیٖن ساروی کھۄتہٕ مُضرِ صحت اتھ منٛز اکھ کیمیا أتھۍ سۭتۍ چھُ مےٚ یہِ تہِ ونُن کہِ یُس سگریٹ چٮ۪نہٕ وول چھُ أمِس چھِ نہ سگریٹ چٮ۪نہٕ وٲلۍ سٕنٛدِ کھۄتہٕ 13 ؤری عمر کم گژھان یہِ چھُ ذہنس منٛز تھاوُن یہِ اوس سگریٹن متعلق ٹپن پٮ۪ٹھ یِمو أسۍ واپس گوٚو تمباکو اکھ سوال جوڑن یونس پریش وارپورہ بڈگام پہ پرسان کیا اسٹمک میں معدے میں تیزاب ہونے سے ڈپریشن ہو سکتا ہے اور نمکین چائے کے استعمال سے اسٹمک میں کس طرح کے امراض ہو سکتے ہیں امہِ برونٛٹھ اتھ سوالس دِمو یُس یہِ ہیلتھ ٹِپس چھُ مےٚ بڑٕ اہم جناب دوٚیِم چیٖز چھُ سٹریس مینیج کرُن یُس دباو چھُ ذہنی دباو اتھ ووٚن مےٚ پننِس شروعاتس منٛز کہِ سٹریس کِتھ پٲٹھۍ ہیٚکو کم کٔرِتھ حفظانِ صحت ہایجیٖن امیُک چھُ اہم خیال تھاوُن خاص کر ہینڈ واشنگ اتھٕ صاف کرٕنۍ صابنہِ سۭتۍ انسان گوٚو ٹویلیٹ گوٚو باتھ روٗم گوٚو واش روٗم گوٚو یا کُنہِ گندٕ چیٖزس لوگ اتھٕ گژھن دۄہس منٛز 5 لٹہِ 10 لٹہِ صابن سۭتۍ صاف کرٕنۍ امیُک چھُ خاص خیال بالکل بالکل تہٕ یُس أسۍ ڈرایوِنگ کران یہِ چھُ سینسبلی ڈرایو کران یہِ نہٕ کہِ ٹریفک ٹیرر امہِ سۭتۍ چھُ لُکن سٹریس لیول تہِ زیادٕ بلڈ پریشر تہِ زیادٕ گژھان یُس یہِ أسۍ اِنڈسپلن طریقس منٛز ڈرایوِنگ چھِ کران بے ضابطہٕ مگر اتھ منٛز چھُ اہم یُس تہِ ڈرایو آسہِ کران أمِس چھُ سیٹ بیلٹ لاگُن تہٕ ہیلمٹ لاگُن سٮ۪ٹھاہ ضروٗری تہٕ بیٚیہِ گژھِ یہِ حظ یہِ بچس گۄڈٕ برٛیسٹ فیٖڈنگ کرٕنۍ زینہٕ دۄہ پٮ۪ٹھے گۄڈنِکٮ۪ن 6 رٮ۪تن أسۍ چھِ دِوان زبہٕ دۄد ماجہِ ہُنٛد دۄد چھُ ساروی کھۄتہٕ بہتریٖن دۄد یِم ٲسۍ ہیلتھ ٹِپس یہِ کوسچن یُس چھُ یہِ کٔرِو تُہۍ رِپیٖٹ بالکل یہ ظہور صٲبن پرژھمُت ظہور ڈار أمِس چھِ ونان کہِ
how can proper health be maintained? یہ اوس یمو سوال. یمے ون ساری چیز مگر پراپر ہیلتھ خاطر مے وون تہ جسمانی ہیلتھ تہ نفسیاتی ہیلتھ تہ سماجی ہیلتھ تہ گژھن ہم آہنگی مز آسن. مگر آج پہ مے اخ چیز یاد اہم. آج کل چھ نوجوان طبقہ اخ گیم گنان تتھ ونان PUBG. PUBG چھو انسان پنس پانس خاطر مصیبت مل ہاں ڈیزاسٹر ونان ات. PUBG ون ہتن عام گھن ینگ جنریشن مز ات خاطر وچھو امیک اثر کیا چھ. اخ چھ امس آسان یہ بنان وائلنٹ ام سن بہیویئر ام سندس وتیرس من وتنس بہنس من تبدیلی یوان. دویم چھ گژھان امس گژھان ایڈکشن ان ویڈیو گیمن ست. تریم چھ یہ چھن سماجس من ہیکان انٹریکٹ کرت دوستن ست یارن ست ہمساین ست رشتہ دارن ست. یہ روزان کمپیوٹر ست ہمیشہ آور تک یہ مضر اثرات. امی ست سٹرس تو اینگزائٹی تہ گژھان تکیاز یہ بڑ سو سیکنڈ بچے پروگرامس مز تو تکیاز تیژا دلچسپ معلومات دژو تہ کہ یہ گئی زیادتی اگر نس یت بیاکھ اخ نشست مز یت متعلق کت کرو تو اس کرو پنس پروگرام انچارجس درخواست کہ اس کرو سکیول اخ دویم نشست یت پروگرامس مز یت متعلق تی بیٚیہِ تہِ اسہِ معلومات دمو اس لائف سٹائل ڈیزیزز متعلق. تشریف آوری خاطر تہند سٹھاہ شکریہ ڈاکٹر صاحب. بہٕ چھُس تہند تہِ شکریہ. تۄہہِ زونُس بہٕ اتھ قٲبل کہ بہٕ ہیٚکہٕ عوامس سۭتۍ پنُن کنٹیکٹ قٲیِم کٔرِتھ رٲبطہٕ کٔرِتھ. یہ کینٛہہ مشورٕ مےٚ میٲنس علمس مز تم واتن مے لکن تان. بہت امہ خاطر تہد سٹھا مشکور. سٹھا شکریہ ڈاکٹر صاحب تہد. تو ریڈیو کاؤنسلر کے آج کے شمارے میں بس اتنا ہی. اگلے شمارے میں حاضر خدمت ہوں گے. اور جیسا ہم نے ابھی بتایا ڈاکٹر صاحب کو بھی کہ ہم پروگرام انچارج سے بات کریں گے اور ضرور ہم اس پر ایک دوسری نشست کریں گے, سیکویل کریں گے اس پروگرام کا, تاکہ لائف سٹائل ڈیزیز پہ مزید بات ہو سکے. آج کے شمارے میں بس اتنا ہی. سامعین, اس کے ساتھ ہی ہماری آج کی صبح کی نشریات اختتام کو پہنچتی ہے. اب ہماری ملاقات شام کے ٹھیک 6 بجے ہوگی. شام کی نشریات لے کر حاضر خدمت ہوں گے. اب سے تھوڑی دیر بعد آپ FM گولڈ کے پروگرام سماعت کریں گے. چلنے کے لیے نکل گیا, چپل نہیں پڑا, یہ لگ گیا نا کانٹا. یہ تھا لاپرواہی کا نتیجہ. ایسے ہی پولیو کی خوراک نہ لینے سے پولیو آپ کے بچے کو پکڑ سکتا ہے. ارے بھائی, بھارت پولیو مکت ہے پر دنیا نہیں. یہ وائرس جو ہے دوبارہ دیش کے اندر پرویش کر سکتا ہے. اس لیے جنم سے لے کر کے 5 سال تک ہر بار اپنے بچے کو پولیو کی خوراک دلوائیے ضرور. 2 بوند ہر بار, جیت رہے برقرار. राष्ट्रीय पोलियो दिवस 10 मार्च 2019 स्वास्थ्य एवं परिवार कल्याण मंत्रालय भारत सरकार द्वारा जनहित में जारी.